تمنس ما شوق کیا گوی چکی نئی آتش میں برتھم شی نئی دبن عاشق چھ کم تام دی نئی مارن روا روجے یا تل خنجر مارے نت سانی شبا روجے دبن بلبل بہ چھ باگل مشتاق احمد گوم چھ بالکل نئی روجے گل نئی بلبل آز عشق کتھا روجے زاو چھ پیر نو اد وچھ ترات یا چھ نغمہ نو اد تمی مطلب کیا گو تو تھاو نظر ہا وف پوشک سو وف کیا کرن از کم یت من چھ انگلینڈ جن یت من چھ ترکی ہند یہ گو سامبا یہ گو پاکستان یہ گو الجیریا وے کر جا کم کمر پت کمر اچھو اچھو سلام علیکم ورحمۃ اللہ وعلیکم السلام وعلیکم السلام بشیر احمد ناز بوزو عبدالغفار بشیر احمد السلام علیکم چون کلام گچھ چون کلام گچھ تم بار ٹینشن کیا چ آن لائن مریدس نظر دیوان کیا دلیل چھ پیر صاحب اسہ چھ دان درومت ہور دان چھ پائی چون دان دشا نظر دین ہن اس تمس دیو نظر پیر صاحب تمس اچ چورم رت تمس جس میں نظر ناز چورم رت کچھ کیا سوئی دان چھ کیا ولوین تمس کیا نظر چھ تیل دین مطلب سو چھ رومت سو گئی صاحب اس لبن سو گئی گھرے واتن واپس بالکل یہ چھ پیر صاحب مہز راون آ وان کیا چھ سو چھ واپس ان سو ہائی چھ واپس ان سو چھ رومت چون دان دنن بہ کڑے گانس مس یود آشی تو چشیا پائی سو کوتا کوت عبد الرشید وہ صدان تمو کیا تمو نا سیود ون یہ ون ولت کیا تھا کیا دلیل میں کات چھ کرار دپنے تم چھ اسی سی کھاڑو سی چشیا پائی کال یم تہند آئے یمو کال نیو سو چوری مے چھ باسن کالا سون کان تہ سیو کال نفرن چوری وزن اس تمس ٹراؤزر لگت بنیان اسس لگت قمیض اسس لگت آٹ وس مز نیو تمو سونے آیا یاو کال سون یم سی اس وزن ٹراؤزر بوز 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 یس سو وزن ٹراؤزر لگت اس تم ہتا اس رٹن مگر تمس آن سو چور چور اس چلمت اچھا یہ اس تمس لاڑ ون دیم نی چب چھڑ کیا من دیو کیا پیر صاحب رکھ سا کشیر مزی رویا اہن حظ کڑن نہ یت کو جن مشنا واریا نہز پیر صاحب سو ہنسا کچس دان درو دان ہا پاک کرین لوٹ اوا اوا اے دان دسا کھڑا کھڑا دان دو دو سدیون نہ دان دای اوس ٹرک وچ دوت کو دیشو جنی کین بدل کیا وصول دان چ لوٹ چھس کہیں جلدی جلدی ژھار کال گو یمس گپ کال وزلی دان دوسا آ وزلی اوس تھپاو پاک تو لگیو نیر دپن چھوی سو چھ پوج مورمت کال تمس بشتی چھ ٹینکسی بس سوزم بڑ وقت تمس تیاج ماری سپیر سپیر بنائی لٹ ہنگ تمن پکی یمس اتنی ہدی مے چھ آ گوی چھ مے چھ زیر چھ مے زیر دم چھ ملکل موتن چلو بیف اس پیر نیر نیر رب سوال مشرف کہ ہج چھ گسن ترٹ کیا ہو گیا مشرف یا بابا چھ بال بال چھ دمن دوت چلا گیا ترٹ یل انسان پھشو یتھ نہ سکن چانی مشتل گین تمس تھپ تھپ تل کیا کیا دماغ لگاون داد دی دو دیم کات مچن کر مارنا ہے گبریا پیرس کھو جہل یا نہ پر کتر ہے ہاں وطن کتر ہے وچ کل کالس کن دی مے دا وطن وچ یو ترا یا گونی جن کم یا اگر دکاندار اس نی ہنا پر را پتر تھا اتنی جامو نی تھا وہ اتنی تل تل اسو اسو آٹو آٹو اس کی پٹ سمراون من وچ منڈی سی چجو کنیکشن سون ہے جوان السلام علیکم دوستو کیا تو شوتا فلائٹ کھاسن خطر ریڈی یت مس تو لگس ٹیسٹ بہترین تو انکریڈیبل ریوارڈس ٹائم مس کیا تو شو بوزم کہ سپر پاپولر ایوٹر گیم ہند ہاں بوشس تو گزارش کرن گنو ایکس اصل پلیٹ فارمز پیٹ یزن ناو چھ فور ریبٹ اگر تو مین لنک سی تتن گسی تو تیر 100% بونس ہک یزن بنن چھ 30,000 روپے تام یزن امیش لنک چھ سچ سن ڈسکرپشنس مس پکی تیل گدو یگجا تھو تل نظر رجسٹر کرن پت کور می اف پیٹ ڈپوزٹ تو روٹ می اخ اصل بونس وے کر می سٹارٹ اف پیٹ گیم بلاگت پیٹ زبیٹ یم زن ب 100,000 روپے لاگ یزن می گڈنیش بیٹ لج ب کرت اف پیٹ Cash out at odds of 2.
یس مےٚ زینہِ اکوُہ شیٚتھ تہٕ دہ رۄپیہِ تُہۍ برونٛٹھ کَن. وۄنۍ یۄس میٲنۍ دوٚیِم بیٹ چھِ بہٕ چھُس اتھ پٮ۪ٹھ ایٚکسپیکٹ کران ہاے آڈٕس. بہٕ کرٕ پریس کیش آوٹس پٮ۪ٹھ. دِیو نظر مےٚ زینہِ بیٚیہِ اکہِ لٹہِ 15,330 رۄپیہِ. وۄنۍ کرٕ بہٕ پنٕنۍ زیٖنمٕتۍ پونٛسہٕ وِڈڈرا. 15,000 رۄپیہِ زیٖنۍ مےٚ اتھ پٮ۪ٹھ. یِم کرٕ بہٕ کُیِک وِڈڈرا فور ریبِٹ پٮ۪ٹھ. گِنٛدِو تُہۍ تہِ یہِ ایوِٹر گیم پنٕنٮ۪ن فرینڈن سۭتۍ میٲنۍ پٲٹھۍ فور ریبِٹس پٮ۪ٹھ. کرُن چھُ تُہۍ سٲنِس ڈسکرپشنس منٛز چھُ گژھُن تہٕ تتہِ تۄہہِ 100% بونس یُس زن بنان چھُ 30,000 رۄپیہِ تام. گُڈ لک آن دَ بیسٹ فور ریبِٹ پلیٹ فارم. تھینک یو سو مچ. آگ لگنے نہ پائے کفن کو نہیں آج ہی ہم نے ہو آج ہی ہم نے آج ہی ہم نے بدلے ہیں کپڑے آج ہی ہم نہائے ہوئے ہیں عشق میں ہم تمہیں کیا بتائے کتنے پازار کھائے ہوئے ہیں لوگ نے ہم کو مارا ہے اور ہم اور چھ مے یتہ آفا ترمس کہ بوچھس نہ کھوان کہیں مے چھ موکل اتھی پانے کھاوناون اور تھی نظر یما کر تول تول کیہ چھن پرواہ اچو دو ہن کہ دمت بوچھس نہ کہیں کھوان نو السلام علیکم پنگ جن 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 چھپ کر ساٹ منٹ ہے پنگ السلام علیکم شکر خۄدایس کُن بٕے آسہٕ نہ ٹھیٖک ییٚلہِ نہٕ بٕے ٹھیٖک تیٚلے گٔے سۄ تتھ مےٚ نیوٗ کالہٕ پانس پھٔتلا اکھ زولُم تنہٕ پٮ۪ٹھ ؤنِو سا چھُس ایٚکسِڈینٹس پٮ۪ٹھ سُہ دوٚد اتھ پتہٕ سُہ دوٚد لٔٹوٲے لٔٹوٲے نہ سا مرژانٛگن چھُ کیاہ بہٕ مرٕ تُہُنٛد واریاہ ناو بوٗزمُت بوزکھ نہٕ اگر ہوس آسہِ بَنایہِ تٔمِس گُرۍ کَلہٕ مےٚ دیُت گٲو پھۄکھ تٔمِس خرزَس پَتہٕ چھُ سُہ الگ سوال تِمو دِتۍ مےٚ جوب کیازِ تِمو ٲس منٛگاوٹ کٔرمٕژ گُرۍ مگر تَتہِ آو خر ژےٚ چھی مےٚ گَرِکۍ وَنان خرا خرا تَوَے چھُ گژھان آ کیٛاہ دٔلیٖل چھُ نہ حظ یِتھ پٲٹھۍ چھِ دٔلیٖل کِتھ پٲٹھۍ نہ حظ کیٛاہ وَنو مےٚ چھِ واریاہ سِتَم کَتہِ پانَس آسان نہ حظ مےٚ چھُ خانٛدار سُہ چھُ چٮ۪وان چرٕس شراب سُہ چھُ مےٚ لایان اَصٕل کٲم چھِ آ اَتھ دِمہٕ بہٕ علاج ایوری ایٚکشَن دِیَر اِز این اِکوَل اینٛڈ اَپوزِٹ رِیَکشَن سُہ چھُ چٮ۪وان شراب ژٕ کَتہِ چھُ مطلب شراب چھا چٮ۪وان یُتھ دِمَس تٲیِس یُتھ دِمَس تٲیِس ترٛیش تہِ گژھیٚس نہٕ پَنٕنۍ چیٚنۍ سُہ گژھِ ترٛیش سۭتۍ تہِ ڈالُن وَن گِنٛدِ کھا شراب گژھِ نہ تٔمِس پَکہِ لیٹرِن وۄنۍ آبہٕ سۭتۍ اَتھ چھِنہٕ شرابٕچ کَتھٕے سُہ گوٚژھ نیٚبرٕے نیرُن زنٛگہٕ زٕ پھٕٹراو سا ٹھٔہر ژٕ یِم گٔے چٲنِس خانٛدار سٕنٛز زنٛگہٕ زٕ چھا نہ حظ زنٛگن دۄن مہٕ کٔرِو حظ کِہیٖنۍ نہ گنٛڈ لگو مےٚ یہِ چھُ بدل گنٛڈ یہِ نہ ییٖژ اَتھِ تھاو نظر ریشن جن کڑان زنٛگن گنٛڈ زنٛگن خانٛدار خانٛدار اوا کر سا گنٛڈ کر سا گنٛڈ تہِ گنٛڈ دار یہِ چھُ شراب چٮ۪وان اتھ مےٚ کوٗر أمۍ ختم کٔرمٕژ یہِ حظ چھُ مےٚ وٕنکٮ۪ن 10,000 تہِ 10,000 تہِ دِو گنٛڈ دار دِو گنٛڈ دار چِڑٕ پٔرشن ژٕ کیاہ ژھانڈان ژےٚ یہِ جِنہٕ اَتہِ ییٚلہِ اَتہِ چھُ یِوان کٕمن کٕمن چھِ تارت پھٕٹان چون چھنہٕ کَتھٕے مہ تہِ نظر اَتہِ یی دارِ کِنۍ بدل کیٚنٛہہ بوزنہٕ ہش کیاہ چھُ ژےٚ ناو ہے تیُتھ دِ مےٚ کیٚنٛہہ تِم گژھِ مے کُن پھیرٕنۍ شے کُن تِم کُکُن چھِ نَتہٕ آسان پھیٖرِتھ ژٕ وَن مےٚ ڈایریکشن تِم کُکُن چھِ آسان چون گژھِ کَرٕنۍ ژٕ چھُکھا یَژھان تِم گژھن مے کُن پھیرٕنۍ مطلب میانہِ وَنُن چون مطلب چھُ تِم گژھن ژےٚ کُن پھیرٕنۍ کٔر کٲم تِم چھِ نہ یِتھ کٔنۍ وۄس تہٕ بیٖٹھ ہوتٮ۪ن برونٛٹھ کُن دَنٛدَس چھُے ژےٚ بیٚیہِ دود دَنٛدَس دود دَنٛدٕ دۄد وَنٛدٕ دۄد گژھِ غٲب ژےٚ ما چھے پَے ژٕ کوٚت آیَکھ عبدُل غنی نہ کیٛازِ چھے بَڑٕ ظٲلِم چھُ تہٕ یہِ کَریکھ ژٕ کٲم یہِ چھُ تھاوُن دَنٛدَس تَل ییٚمہِ ساتہٕ دَگ باسہِ تھوو دَنٛدَس تَل دَگ کَرِ گَنٹَس أڑِس گَنٹَس کوٚر بَرداش پٮ۪ٹھ کھیوٚو دَوا پھوٚل اَکھ دَگہِ ہُنٛد بَس تٔتھۍ سۭتۍ گژھِ فرق پُشناو زاتَس پٔے پیٖر تَمی موٗجوٗب آیَس دَوا چھَس نہٕ کھٮ۪وان زیادٕ وَنے میٛادٕ تہِ گوٚوُم خراب آ بیٛاکھ چیٖز دِمہِ یہِ دِمَے ژےٚ بہٕ ایٚڈرَس ییٚمِس نِش گژھ ژٕ کَڑناو دَنٛد ووٚٹ نٮ۪بَر ژٕ سونٛچ تُہۍ کیٛاہ چھُ بیٛاکھ دَنٛدٕے نہٕ کٕنہِ ژٕ اَکھ پٕلیر کَتھ کیٛاہ نیرِ
نہ بیمی لکٹی چیس پتہ کت کرنا دند بوٹ دت گچ غلطی اہن ژ کر کام دندس کرنا ایکس رے پتہ چھ سہ ایکس رے مے نش کشی دندس تایس آسن نہ مے بدلے چھ ناو اوتام بدلے مے ژور گو پونچم اس دوی تری ہم ناو مے چھ یو تراٹ نیر کھتل اہن بشن پونس رٹن مے بشن پونس پنچانے میں ہند ویند کھسی کھی